نفر اکھ یمس 38 وری وانس گریک رشتہ چھانن 63 وری یتھ یوس گریک درم رشتہ چھانن گڈ وشو تی کار چھ درم گریک رشتہ چھانن پتہ لئی گرکیو مزید ز وری 38 وری وو دون ورین چھن گرکیم برابر دی یوان وئی دوی وتی بیاکھ کور وشک بالکل اصل تے اس پسند دی آیا گرکی بے مشور رشتہ دار گئی چھ یمس اسو رنگ تھوڑا بدل پہم لڑک چھ وانن می کم خطر چھ خاندر 38 وری وو تس موئی پنی حساب پسند کران تہ نا پسند کران چھ وانن می ہسا چھ پسند امس یوت رنگ چھ کیا چھ مجھے پسند ہے مشن مسئلہ ہر کیا گریک چھ وانن رشتہ دار کران کس یمن خاندر کرن چھ تہن پسند نا پسند تا چھ حیثیت کم زندگی گزارن تم سن پسند ویلو کہین یمس ناٹھی چھ سر سلیکٹ کور لگا کن تھی پانے تھنکنگ تو اس حالت کت و نتیج کیا ووت لڑکو وہ گو 38 فلان رشتہ دار من اگر اخ رجیکٹ کران بس نا گئی کور رجیکٹ حالانکہ اگر سو کور نیک تہ گرچ کم کر گھر سنبھالن واجن تہ بس تھوڑا عب بظاہر اگر تہ بے عب کور ثانڈن تیل کی درائیو رشتہ ثانڈ یل تہ یم چیز آسان کریں تھی کور رجیکٹ کرنے صرف عبی اتھان اچھے وان تیل کی درائیو رشتہ ثانڈ پھر آگو گھر میں بیٹھنا تھا تیل کت ملو بے عب چھ دنیا من کھان صرف نبی تو فرشتہ بے عب آسان باقی اس من ساری مز عب اگر پانس تہ گزرا ساس عب نیرن اتھی.